اما حجرس منٛز گٔے دٲخل، اتہِ وٕچھِکھ چٲنۍ تہٕ میٲنۍ موج ودان۔ ودن واجِنۍ ٲس عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ۔ فرموس، ما یبکیک؟ عائشہ، کیٛاہ دلیل؟ ودان کیٛازِ چھکھ؟ عائشہ، کیٛاہ دلیل؟ اوٚش کیٛازِ چھکھ ہاران؟ أمۍ ووٚن نہٕ، مےٚ اوٚنُتھ نہٕ سۄنٕے، مےٚ اوٚنُتھ نہٕ چاندی، مےٚ چھُ نیکلِس پرٕ، مےٚ چھُ واجہِ پرٕ، مےٚ چھُ دوٗر پرٕ، مےٚ چھُ ہار پرٕ۔ عائشہ رضی اللہ تعالیٰ عنہا وٕچھِکھ ودان۔ عائشہ، ودان کیٛازِ چھکھ؟ تل سا سٲنِس سوالس دِ جواب۔ قالت ذکرت النار فبکیت۔ مےٚ حض پیوٚو جہنم یاد، مےٚ حض پیوٚو ٲخرتُک عذاب یاد، اوے آم چشمانِ مبارکو اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ سوال کران، کٲنٛسہِ ما گژھِ ہتک، سُہ بوزِ وارٕ۔ فہل تذکرون اہلیکم یوم القیامہ؟ وۄنۍ ییٚلہِ تُہۍ آیوٕ میٲنِس حجرس منٛز، میٲنِس سوالس دیٖتو جواب، کیٛاہ حض پنُن اہل و عیال روزِ قیامتس اندر یاد؟ سوال کس چھِ کران؟ عائشہ رضی اللہ تعالیٰ۔ سوال کس چھُ یِوان کرنہٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھِ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِس، اما فی ثلاثۃ مواطن لا یذکر فیہ احدا احدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم محشرس منٛز، ییٚمہِ دۄہ نہٕ کانٛہہ روزِ کٲنٛسہِ یاد، ییٚمہِ دۄہ تمام انبیاء کرامن ہُنٛد دعا آسہِ، اللہم انی لا اسألک الیوم الا نفسی۔ ییٚمہِ دۄہ سٲری پیغمبرانِ عظام کرن دعا، پروردگارا سون پان بچاو از نارِ جہنم۔ از گژھکھ نہ یتھ لۄکچہِ مۄکچہِ جمٲژ مہربان، از دِکھ نہ سانٮ۪ن والدینن سان اسہِ تہِ نجات از نارِ جہنم۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ روزِ یاد۔ ؤلِو بوٗزِو تُہۍ تہِ۔ فرموس گۄڈٕنیُک موقعہٕ عند المیزان، ییٚلہِ نامہ اعمالن وزن لاگہِ پروردگار، ییٚلہِ نامہ اعمالن وزن لاگہِ پروردگار، حتی یعلم ایخف میزانہ ام اثقل، یوٚتام نہٕ نامہ اعمالس وزن کرن وٲلِس پتہ لگہِ، میون ثواب پوتُر لوٚگا وزن دار کِنہٕ میون ثواب پوتُر لوٚگ ہلکہٕ۔ ییٚلہِ یہِ کلیئر گژھِ، ییٚلہِ یہِ واضح گژھِ، ثواب پوتُر لوٚگ وزن دار، ادٕ نی راحت سانس مومن تہٕ مسلمان۔ گۄڈٕنیُک موقعہٕ۔ دوٚیِم، وعند الکتاب۔ دوٚیِم گوٚو ییٚلہِ نامہ اعمال عطا کرِ اتھن منٛز پروردگار، افی یمینہ ام فی شمالہ او من وراء ظہرہ۔ نامہ اعمال یی ترٛیٚیہِ قٕسمہٕ دِنہٕ۔ فرماوان أڑۍ آسن یِمن دٔچھنِس اتھس کٮ۪تھ دی نامہ اعمال پروردگار، أڑۍ آسن یِمن کھوورِس اتھس کٮ۪تھ دی نامہ اعمال پروردگار، أڑۍ آسن تیٖتیٛاہ ظٲلِم نافرمان، او من وراء ظہرہ، یِمن کُن کرِ نہٕ وٕچھُن تہِ پسند پروردگار، یِمن دی پُشتس پٔتۍ کِنۍ نامہ اعمال پروردگار۔ کٔژ موقعہٕ گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، وعند الصراط وضع بین ظہرانی جہنم۔ پُلِ صراطس ییٚلہِ کراس آسہِ کرُن، ادق من الشعر واشد من السیف۔ یہِ پُلِ صراط آسہِ مسوالہٕ کھۄتہٕ زٲویُل، مگر تلوارِ کھۄتہٕ تیز۔ مسوالہٕ کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز۔ یِہوٚے چھُ کراس کرُن۔ اتہِ آسہِ بخاری مسلم کہِ حوالہٕ سارنٕے ہُنٛد دعا، اللہم سلم، اللہم سلم، پروردگارا، سلامتی کر عطا، پروردگارا، نجات کر عطا۔ مگر ییٚمۍ مسجد آسہِ بنٲومٕژ، توجہ تھٲوزیو، ییٚمۍ مسجد آسہِ بنٲومٕژ، بناوہو نا؟ تِم تُلن اتھٕ تھوٚد، یِم دپن بناوو، مےٚ سان بناوو۔ أتھۍ منٛز گژھِ آواز۔ نماز تہِ پرو، کینٛہہ منٹ چھُ پرارُن آز۔ پراروا؟ انشاءاللہ۔ فرماوان أتھۍ منٛز گژھِ آواز۔ ابو سعید خدری، سٲری پٔرِو رضی اللہ۔ فرمان أتھۍ منٛز گژھِ آواز۔ أین جیرانی، أین جیرانی۔ پروردگار دی آواز، کتہِ چھِ میٲنۍ ہمساے؟ بعد أعوذ بالله من الشيطان الرجيم. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. وقال الله تعالى في مقام آخر: واتقوا يوما لا تجزي نفس عن نفس شيئا ولا يقبل منها شفاعة ولا يؤخذ منها عدل ولا هم ينصرون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدی پٲوِکھ پتھر، اتھ ما نہٕ حض سٔنۍ زِ ہے۔ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس، نقشِ توکل کھٔنۍ زِ ہے۔ واجب الاحترام صدر محترم ضلع اسلام آباد، ناظم تبلیغ، نائب ناظم ضلع، برادرم عزیزم مبشر احمد ویری صاحب، سامعین محترم و مکرم، رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ اوس راتھ تکلیف دۄہس، مگر مےٚ پیوٚو ناظمِ ضلع، ضلع گاندربل، یِہنٛدِس حُکمس پٮ۪ٹھ دٲدِس منٛزٕے گاندربل تہِ واتُن۔ صُبحن منجایہِ مےٚ ضلع کُلگامس معذرت، مگر دود آسنہٕ باوجوٗد کوٚر نہٕ تِمو معاف۔ مےٚ پیوٚو تتہِ تہِ کھڑا 1 گھنٹہٕ بِہُن، مےٚ کٔرٕن کمرس دگ۔ امہِ موٗجوٗب چھُس بہٕ معذرت خواہ۔ مےٚ کٔر انتظامیہ ہس گُزٲرِش، بہٕ بیٚہمہٕ پتھر۔ مےٚ چھُ تپھ تہِ، زُکام تہِ، چھٲتۍ تہِ خراب اور کمرس تہِ تکلیف۔ تُہۍ کٔرِو دُعا، اللہ کرِ تُہنٛدٮ۪ن بیمارن تہِ شفا، سانٮ۪ن بیمارن تہِ شفا۔ سوال چھُ، أسۍ کیازِ چھِ مسجد بناوان؟ یہِ آسہِ نا سوال، أسۍ کیازِ مسجد بناوان؟ اتھ چھُ اکوے جواب۔ سٲری مُسلمان چھِ کران تیٲری، بہٕ گوٚژھُس آخرتس منٛز گژھُن کامیاب۔ یی چھا غرض؟ سارنٕے مُسلمانن چھُ اکوے غرض، مےٚ گوٚژھ اللہ تعالیٰ آخرتس منٛز دیُن نجات۔ رۄبن تہِ ووٚن تی۔ رۄبن کیٛاہ ووٚن؟ دوٚپُن، "كل نفس ذائقة الموت۔" مٹر شمش پور کہِ مُسلمانا، انزول کہِ مُسلمانا، مٹنہٕ کہِ مُسلمانا، پرٛٮ۪تھ کٲنٛسہِ مُتنفسس چھُ موتس سۭتۍ مُلاقات کرُن۔ رۄب فرماوان، "وإنما توفون أجوركم يوم القيامة۔" یہِ کینٛژھو کوٚرمُت ٲسِتھ، برابر دی پننِس کٔرمٕتِس پٮ۪ٹھ مٔزوٗرۍ پروردگار۔ کامیاب کُس چھُ وۄنۍ؟ "فمن زحزح عن النار"، یُس تۄہہِ منٛز نارِ جہنم نِش بچاونہٕ آو۔ سٲنۍ مسجد بناونس پٔتۍ کِنۍ مقصد، پروردگار گژھِ یہِ عمل کرُن قبول، اسہِ گژھِ نجات دیُن از نارِ جہنم۔ رۄب فرماوان، ییٚمِس نجات آو دِنہٕ از نارِ جہنم، "وأدخل الجنة"، بیٚیہِ آو جنتس اندر دٲخل کرنہٕ، "فقد فاز"، سُے گوٚو کامیاب تہٕ کامران۔ علماء دپان، یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ مسجدِ ہُنٛد پیغام۔ مسجد بناونس پٔتۍ کِنۍ چھُ مقصد، یہِ عمل گژھِ مےٚ قبول کرُن پروردگار، مےٚ گژھِ پروردگار جنتس اندر کرُن جاے۔ کیازِ؟ ییٚلہِ ژٕ مسجد بنایکھ، ژےٚ کُس انعام دی پروردگار؟ بارک کٔرۍزیو توجہ۔ اکھ گوٚو ییٚتہِ، ییٚتہِ تہِ دی انعام، مگر آخرتس منٛز کیٛاہ دی؟ رۄب دپان، ول بہٕ ونہٕ۔ سُہ چھُ سُہ دۄہ، "واتقوا يوما لا تجزي نفس عن نفس"، سورہ بقرہ۔ رۄب فرماوان، شمش پور کیو مُسلمانو، کھوٗژِو تتھ دۄہس، ییٚمہِ دۄہ نہٕ کانٛہہ نفس یی کٲنٛسہِ نفسس بکار۔ مولوی صٲب، یہِ کتھ کتہِ أنِتھ؟ یہِ ؤنۍ قرآنِ مجیدن تہٕ وضاحت کٔرٕس شیخ نور الدین۔ سٲری پٔرِو رحمت اللہ۔ وضاحت کٔرٕس شیخ نور الدین رحمت اللہ علیہ۔ دوٚپُن، پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس۔ مول پلزِ نہٕ گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ رۄب دپان، ییٚمہِ دۄہٕچ بہٕ چھُسے ونان تیٲری کر۔ جمعیت اہل حدیث ضلع اسلام آباد تحصیل مٹن چھُ آز مٹن شمش پوٗرِس اندر مسجد بناونہِ درٛامُت۔ مقصد کیٛاہ چھُ؟ "واتقوا يوما لا تجزي نفس عن نفس شيئا"۔ اتہِ چھُ تنوین آمُت بیان کرنہٕ۔ پرٛژھِو پننٮ۪ن علمان، ذرہ برابر کوئی نفس کسی نفس کو کام نہیں آئے گا۔ تنکے کے برابر کوئی ایک دوسرے کو کام نہیں آئے گا۔ رۄب فرماوان، بہٕ چھُسے ونان، تمہِ دۄہٕچ کر تیٲری، یتھ دۄہس اندر کانٛہہ نفس یی نہٕ کٲنٛسہِ نفسس بکار۔ ولا يقبل منها شفاعة، یِمن پٮ۪ٹھ تۄہہِ چھُ تھوٚومُت، بھروسہٕ چھُ تھوٚومُت، رۄب چھُے ونان، کینٛہہ یی نہٕ سُہ سفٲرشی بکار، ییٚمِس نہٕ پروردگار تتہِ اجازت دی۔ سون چھُ ایمان، انبیاء کرام کرن سفٲرش، صلوات اللہ تعالیٰ علیہم اجمعین، شہداء کرن سفٲرش، رحمہم اللہ علیہم اجمعین، مومن کرن سفٲرش، رحمہم اللہ علیہم اجمعین۔ مگر رۄب فرماوان، الا لمن ارتضیٰ لہم، تِمے کرنے سفٲرش، یِمن ہٕنٛز سفٲرش پسند کری پروردگار، یِمن پٮ۪ٹھ ژےٚ عامن پٮ۪ٹھ تکیہ آسہِ تھوٚومُت۔ رۄب چھُے ونان، ولا يقبل منها شفاعة، کانٛہہ چھُے نہٕ تتہِ سفٲرش کرن وول۔ ولا يؤخذ منها عدل، کانٛہہ یی نہٕ تتہِ فدیہ رٹنہٕ، بدلہٕ رٹنہٕ۔ وضاحت کٔر سورہ زمرس اندر رب کائناتن، آیت نمبر چھے 47۔ رۄب دپان، ولو ان للذین ظلموا۔ لوٗکو، اگر 60 ؤرین ہٕنٛز زندگی منٛز ظُلم آسٮ۪تھ کوٚرمُت، ساروی کھۄتہٕ بوٚڑ ظُلم کوٚرُے قرآنِ مجیدن بیان۔ کٲنٛسہِ ہُنٛد زٔمیٖن مرلہٕ کھیوٚن، یہِ تہِ گوٚو ظُلم۔ کٲنٛسہِ ہٕنٛدِس کُلِس قسم کرُن، یہِ تہِ گوٚو ظُلم۔ کٲنٛسہِ رۄپیہِ 10 کھیٚنۍ، یہِ تہِ گوٚو ظُلم۔ کٲنٛسہِ لیٚکھ ژارٕنۍ، یہِ تہِ گوٚو ظُلم۔ کٲنٛسہِ سۭتۍ بد اخلٲقی سان پیش یُن، یہِ تہِ گوٚو ظُلم۔ مگر ساروی کھۄتہٕ بوٚڑ ظُلم کوٚرُے قرآنِ مجیدن بیان، ان الشرک لظلم عظیم۔ یِمو لوٗکو شرک کوٚر، تِم چھِ ساروی کھۄتہٕ بوٚڑ ظٲلِم در دربارِ حضرت اللہ۔ مسجد بناونُک مقصد چھُے خٲر خٲہی ہٕنٛدِ جذبس تحت پنُن پان تہِ رٹو ظُلمہٕ نِش پتھ، پنٕنۍ ہمساے تہِ رٹہوکھ، پنٕنۍ یار دوست تہِ رٹہوکھ، پنٕنۍ فیملی ممبر تہِ رٹہوکھ، پنٕنۍ رشتہٕ دار تہِ رٹہوکھ۔ اور انشاءاللہ یتھ گامس تہٕ أنٛدۍ پٔکِس کرو انشاءاللہ توحیدُک نوٗر عام۔ دٔپِو انشاءاللہ توحیدُک بول بالا۔ رۄب فرماوان، ولو ان للذین ظلموا، بیٚیہِ روٗدۍ تِم یِمو لوٗکو پننِس پانس سۭتۍ آسہِ ظُلم کوٚرمُت، ما فی الارض جمیعا ومثلہ معہ۔ سورہ بقرٕچ تھٲیزیو آیت یاد، ولا یؤخذ منها عدل۔ یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ نہٕ فدیہ یی رٹنہٕ۔ رۄب دپان، یِمو ظُلم آسہِ کوٚرمُت، اگر تِم زٔمیٖنس برابر، زٔمیٖنس منٛز یِم تہِ معدنیات، سۄن، چٲنۍ، خزانہٕ، یِم سٲری ہٮ۪تھ یِن، ومثلہ معہ، بیٚیہِ یِن پتہٕ اتھ برابر بیٚیہِ زٔمیٖنس ہی خزانہٕ ہٮ۪تھ، یعنی دۄن زٔمیٖنن ہٕنٛدۍ خزانہٕ ہٮ۪تھ یِن میانہِ دربار۔ لافتدوا بہ من سوء العذاب۔ یہِ دیہن فدیہِ، دپہن، مےٚ گوٚژھ پروردگار ییٚمہِ بُرٕ عذاب نِش دیُن نجات۔ مگر رۄب دپان، اگر ژٕ زٔمیٖن بیٚیہِ بیٛاکھ زٔمیٖن انکھ، پتہٕ دِکھ ژٕ مےٚ فدیہِ، بہٕ رٹے نہٕ یہِ فدیہِ کینٛہہ، بہٕ دِمے نہٕ بُرٕ عذاب نِش نجات۔ ولا یؤخذ منها عدل ولا هم ینصرون۔ شمش پورِ کہِ مسلمانا، تتہِ آسہِ نہٕ کٕہٕنۍ معاون و مددگار، تتہِ آسہِ نہٕ کٕہٕنۍ ژےٚ تہٕ مےٚ بکار یِنہٕ وول۔ امیُک احساس گوٚو چانہِ تہٕ میانہِ ماجہِ۔ یِم میانہِ ماجہِ چھِ بوزان، تِم تھاوان یاد۔ ابو داؤد دۄہا بنیو، حجرے عائشہ منٛز گٔے دٲخل محمد رسول اللہ صلی اللہ علیہ۔ اما حجرس منٛز گٔے دٲخل، اتہِ وٕچھکھ چٲنۍ تہٕ میٲنۍ موج ودان۔ ودن واجِنۍ ٲس عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ۔ فرموس، ما یبکیک، عائشہ کیٛاہ دلیل، ودان کیٛازِ چھکھ؟ عائشہ کیٛاہ دلیل، اوٚش کیٛازِ چھکھ ہاران؟ أمۍ ووٚن نہٕ، مےٚ اوٚنُتھ نہٕ سۄنٕے، مےٚ اوٚنُتھ نہٕ چاندی، مےٚ چھُ نیکلس پرٕ، مےٚ چھُ واجہِ پرٕ، مےٚ چھُ دوٗر پرٕ، مےٚ چھُ ہار پرٕ۔ عائشہ رضی اللہ تعالیٰ عنہا وٕچھکھ ودان۔ عائشہ، ودان کیازِ چھکھ؟ تل سا سٲنِس سوالس دِ جواب۔ قالت ذکرت النار فبکیت۔ مےٚ حض پیوٚو جہنم یاد، مےٚ حض پیوٚو ٲخرتُک عذاب یاد، اوے آم چشمانِ مبارکو اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ سوال کران، کٲنٛسہِ ما گژھِ ہتک، سُہ بوزِ وارٕ۔ فہل تذکرون اہلیکم یوم القیامہ؟ وۄنۍ ییٚلہِ تُہۍ آیوٕ میٲنِس حُجرس منٛز، میٲنِس سوالس دیٖتو جواب، کیٛاہ حض پنُن اہل و عیال روزِ قیامتس اندر یاد؟ سوال کس چھِ کران؟ عائشہ رضی اللہ عنہا۔ سوال کس چھُ یِوان کرنہٕ؟ محمد رسول اللہ صلی اللہ علیہ۔ یورٕ چھِ جواب دِوان محمد رسول اللہ۔ فرمان چھِس، اما فی ثلاثۃ مواطن لا یذکر فیہ احدا احدا۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم محشرس منٛز، ییٚمہِ دۄہ نہٕ کانٛہہ روزِ کٲنٛسہِ یاد، ییٚمہِ دۄہ تمام انبیاء کرامن ہُنٛد دعا آسہِ، اللہم انی لا اسألک الیوم الا نفسی۔ ییٚمہِ دۄہ سٲری پیغمبرانِ عظام کرن دعا، پروردگارا سون پان بچاو از نارِ جہنم۔ از گژھکھ نہ یتھ لۄکچہِ مۄکچہِ جمٲژ مہربان، از دِکھ نہ سانٮ۪ن والدینن سان اسہِ تہِ نجات از نارِ جہنم۔ عائشہ، ترٛےٚ موقعہٕ چھِ تِم ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ روزِ یاد۔ ؤلِو بوٗزِو تُہۍ تہِ۔ فرموس گۄڈٕنیُک موقعہٕ عند المیزان، ییٚلہِ نامہ اعمالن وزن لاگہِ پروردگار، ییٚلہِ نامہ اعمالن وزن لاگہِ پروردگار، حتی یعلم ایخف میزانہ ام اثقل، یوٚتام نہٕ نامہ اعمالس وزن کرن وٲلِس پتہ لگہِ، میون ثواب پوتُر لوٚگا وزن دار کِنہٕ میون ثواب پوتُر لوٚگ ہلکہٕ۔ ییٚلہِ یہِ کلیئر گژھِ، ییٚلہِ یہِ واضح گژھِ، ثواب پوتُر لوٚگ وزن دار، ادٕ نی راحت سانس مومن تہٕ مسلمان۔ گۄڈٕنیُک موقعہٕ۔ دوٚیِم، وعند الکتاب۔ دوٚیِم گوٚو ییٚلہِ نامہ اعمال عطا کرِ اتھن منٛز پروردگار۔ افی یمینہ ام فی شمالہ او من وراء ظہرہ۔ نامہ اعمال یی ترٛیٚیہِ قٕسمہٕ دِنہٕ۔ فرماوان أڑۍ آسن یِمن دٔچھنِس اتھس کٮ۪تھ دی نامہ اعمال پروردگار، أڑۍ آسن یِمن کھوورِس اتھس کٮ۪تھ دی نامہ اعمال پروردگار، أڑۍ آسن تیٖتیٛاہ ظٲلِم نافرمان، او من وراء ظہرہ، یِمن کُن کرِ نہٕ وٕچھُن تہِ پسند پروردگار، یِمن دی پُشتس پٔتۍ کِنۍ نامہ اعمال پروردگار۔ کٔژ موقعہٕ گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، وعند الصراط وضع بین ظہرانی جہنم۔ پُلِ صراطس ییٚلہِ کراس آسہِ کرُن، ادق من الشعر واشد من السیف۔ یہِ پُلِ صراط آسہِ مسوالہٕ کھۄتہٕ زٲویُل، مگر تلوارِ کھۄتہٕ تیز۔ مسوالہٕ کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز۔ یِہوٚے چھُ کراس کرُن۔ اتہِ آسہِ بخاری مسلم کہِ حوالہٕ سارنٕے ہُنٛد دعا، اللہم سلم، اللہم سلم، پروردگارا سلامتی کر عطا، پروردگارا نجات کر عطا۔ مگر ییٚمۍ مسجد آسہِ بنٲومٕژ، توجہ تھٲوِزیو، ییٚمۍ مسجد آسہِ بنٲومٕژ، بناوہو نا؟ تِم تُلن اتھٕ تھوٚد، یِم دپن بناوو، مےٚ سان بناوو۔ أتھۍ منٛز گژھِ آواز۔ نماز تہِ پرو، کینٛہہ منٹ چھُ پرارُن آز۔ پراروا؟ انشاءاللہ۔ فرماوان أتھۍ منٛز گژھِ آواز۔ ابو سعید خدری، سٲری پٔرِو رضی اللہ۔ فرمان أتھۍ منٛز گژھِ آواز۔ أین جیرانی، أین جیرانی؟ پروردگار دی آواز، کتہِ چھِ میٲنۍ ہمساے؟ ژٕ چھُکھ میون ہمساے، بہٕ چھُس چون ہمساے۔ یتھ گامس منٛز چھِ اسہِ رشتہٕ تہِ۔ مےٚ چھُ ییٚتہِ پنُن ویٖریُک آفتاب، ونہٕ بہٕ تٔمِس، ییٚمۍ ابتداہس اندر، ویٖرِس اندر توحید و سنتُک یہِ آفتاب کوٚر روشن۔ سُہ تہِ چھُ یتھ مجلس منٛز میٲنۍ محترم الحاج محمد یعقوب پرے حفظہ اللہ۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز عمرِ تہِ برکت۔ بیٚیہِ چھُم رشتہٕ دار محمد حسن ڈار، غلام حسن ڈار، یِہنٛزِ عمرِ تہِ برکت۔ مےٚ کُن تھٲیزیو توجہ۔ ییٚلہِ سٲری آسن پننہِ پننہِ فکرِ منٛز، تُہۍ چھِو میٲنۍ ہمساے، بہٕ چھُس چون ہمساے۔ تُہۍ چھِو میٲنۍ رشتہٕ دار، بہٕ چھُس تُہُنٛد رشتہٕ دار۔ مگر آواز گژھِ، أین جیرانی، أین جیرانی؟ کتہِ چھِ میٲنۍ ہمساے؟ کتہِ چھِ میٲنۍ ہمساے؟ فتقول الملائکۃ، ملائکۃ المقربین ییٚلہِ یہِ آواز بوزن، تِم دپن، رۄبا، یہِ کُس اتھ قٲبِل ییٚمِس تُہۍ ونان چھِو یہِ چھُ میون ہمساے؟ یہِ ہمساے گٔری تہِ گژھِ ٹھیٖک آسٕنۍ۔ شمش پورِ کیو مسلمانو، اتھ مسجد منٛز دِمو أسۍ پیغام، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ یہِ حدیث یہِ پرنہٕ اتھ مسجد منٛز، سُہ چھُنہٕ ایماندار، سُہ چھُنہٕ ایماندار، سُہ چھُنہٕ ایماندار۔ کُس حض؟ الذی یؤذی جارہ بوائقہ، یُس پننہِ تکلیف سۭتۍ آسہِ تنگ کران أکِس ہمسایس، یُس ایذا رسی آسہِ کران پننِس ہمسایس۔ مگر محشرس منٛز گژھِ آواز، رۄب دپہِ، میون ہمساے کتہِ؟ ملک دپن، رۄبا، یہِ کُس چھُ؟ چون ہمساے، ییٚمِس از یہِ میڈل یی دِنہٕ۔ رۄب دپٮ۪کھ یورٕ، أین عمار المساجد، أین عمار المساجد؟ کتہِ چھِ تِم یِمو مسجد کرِ تعمیٖر، یِمو مسجد کرِ تعمیٖر؟ أسۍ چھِ پنٕنۍ محترم ییٚتھٮ۪نس، یِم چھِ واریاہ کالہِ ہٮ۪تھ بیمار، ییٚمہِ گامٕکۍ الحمدللہ زِٹھۍ، اللہ تعالیٰ گژھِ یِمن شفایہِ کاملہ، شفایہِ عاجلہ کرُن عطا۔ یِمو اتھ مسجد زمیٖن دِژ، یِمو گوٚبرو پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ محنت شاقہ کٔر، یِمو مسلمانو بزرگو یِمن دستِ شفقت تھوو کلس پٮ۪ٹھ، یِم چھِنہٕ لۄکُٹ کارنامہٕ دِوان انجام، یِم چھِ مسجد بناوان۔ پگاہ کرِ حالو پروردگار، أین جیرانی، أین جیرانی؟ کتہِ چھِ میٲنۍ ہمساے؟ از کرہون یہِ مسجد تعمیٖر، زیادٕ منگو نہٕ از کینٛہہ۔ شےٚ گاڑِ سیرِ کرو، 30 کوینٹل ششتٕر کرو، ٲٹھ ٹِپر کرو باجر، ستھ ٹِپر کرو سیٚکھ، بیٚیہِ کرو دارِ درواز انشاءاللہ، دارِ ٲٹھ، درواز زٕ۔ وٕچھو کم مسلمان گژھن تیار۔ پتہٕ ونہٕ بہٕ یُس مےٚ لسٹ چھُ انشاءاللہ ییٚتھٮ۪نس پننٮ۪ن چشمن برونٛہہ کنہِ، ذمہٕ دارن برونٛہہ کنہِ۔ گۄڈٕ وٕچھٕ بہٕ گۄڈٕنِچ سیٖر کُس دی، گۄڈٕنِچ سیرِ گٲڑۍ۔ بہٕ وٕچھٕ مجموعہ منٛز کُس گژھِ کھڑا۔ مولوی صٲب، عیالے چھُ، ژٕ کیازِ لوٚگُکھ اَسہِ پتہٕ؟ اَکہِ دۄہ سلفیہ فاؤنڈیشن، بیٚیہِ دۄہ مرکزی جمعیت، بیٚیہِ دۄہ ضلع جمعیت، بیٚیہِ دۄہ حلقہٕ جمعیت۔ مگر بخاری مسلم کھوٗلِو، فرمو محمد رسول اللہ، فرمووُکھ رب چھُ ونان، یا ابن آدم، انفق، انفق علیک۔ بہٕ چھُسے ونان مسجد پٮ۪ٹھ خرچاو۔ رب چھُے دپان میانہِ وتہِ منٛز خرچاو۔ ییٚلہِ میانہِ وتہِ منٛز خرچاون وول بنکھ، ژےٚ پٮ۪ٹھ بنہِ خرچاون وول پروردگار۔ ییٚمِس پٮ۪ٹھ رب بنہِ خرچاون وول، تٔمِس پیٚیا پرزا۔ پر پیٚیہِ سا؟ رب دپان، بہٕ خرچاو تٔمِس پٮ۪ٹھ یُس میٲنِس دیٖنس پٮ۪ٹھ آسہِ خرچاوان۔ شےٚ گاڑِ سیرِ، بہٕ کرٕ پتہٕ اعلان۔ وٕچھو ییٚمہِ مجموعہ منٛز کٔژ نفر وۄتھن تھوٚد۔ تھاو حض سٲنۍ اکھ دٲر، اکھ درواز۔ وٕچھو کُس وَنہِ۔ تھاوٕ حض سٲنۍ اکھ گٲڑۍ انشاءاللہ سیٖر، تھاوٕ حض شِشتٕر کوینٹل سون، تھاوٕ حض باجرِ گٲڑۍ سٲنۍ، سیٚکہِ گٲڑۍ سٲنۍ۔ ٹارگیٹ کرو برابر، امہِ پتہٕ کرو دعا، تمہِ پتہٕ پرو نماز، تمہِ پتہٕ نیرو پننِس پننِس علاقس اندر گرٕ کُن انشاءاللہ۔ وٕچھو کم مسلمان چھِ تِم یِم زن انشاءاللہ یتھ مسجد شریفس وٕنکیٚنس چھِ سیٖر دِنہٕ خٲطرٕ تیار، باقٕے کینٛہہ دِنہٕ خٲطرٕ تیار۔ محمودہ اختر زوجہ مرحوم محمد امین ڈار ساکن شمسی پورہ دپان، مہ گٔژھِو مایوس، میانہِ طرفہٕ تھٲیِو 1 لچھ نقدی تہٕ بیٚیہِ ترٛےٚ گاڑِ سیرِ۔ پٔرِو الحمدللہ۔ 1 لچھ نقد، بیٚیہِ ترٛےٚ گاڑِ سیرِ۔ وۄنۍ روز ترٛے۔ تیٚلہِ سا ؤتھِو تھوٚد۔ پنُن گوٚبُر، تٔمۍ سُنٛدُے نیٚچوٗ، الحمدللہ۔ ہٲونس اللہ تعالیٰ دُنیاہس منٛز تہِ رُت بہار، آخرتس اندر تہِ رُت بہار۔ ژور گاڑِ۔ بیٚیہِ گُزریو اسہِ خانواڑِ مٹنس اندر حاجی محمد حسین، تٔمۍ سٕنٛدۍ مرتضیٰ صٲب نیٚچی کوٚر وُنۍ فون، دوٚپُن، میٲنِس مٲلۍ سٕنٛدِس صدقے جاریہس منٛز اکھ گٲڑۍ سیٖر۔ الحمدللہ، رب العالمین کٔرنس جنت الفردوسس اندر جاے۔ کٔژ گٔے؟ پانٛژھ۔ وۄنۍ کٔژ روٗد؟ وۄنۍ روٗز اکھ گٲڑۍ۔ اکھ گٲڑۍ کُس دی؟ پنٕنۍ محترم۔ گٔے شےٚ گاڑِ۔ الحمدللہ۔ وۄنۍ گٔے ششتٕرس 30 کوینٹل۔ گۄڈٕنیُک کوینٹل گوٚو میون، وۄنۍ روزِ 29 کوینٹل۔ 1 کوینٹل پنٕنۍ صدر محترم، گٔے زٕ۔ 1 کوینٹل پنٕنۍ برادرم مبشر صٲب، کٔژ گٔے؟ گٔے ترٛےٚ۔ وۄنۍ روٗدۍ 27 کوینٹل۔ 27 نفر وۄتھن تھوٚد انشاءاللہ۔ پنٕنۍ گوٚبُر وۄتھِ تھوٚد۔ الحمدللہ رب العالمین۔ پنٕنۍ محترم ارشاد صٲب دپان، بیٛاکھ کوینٹل، گٔے 5 کوینٹل، وۄنۍ روٗدۍ 25 کوینٹل۔ 25 کوینٹلو خٲطرٕ گژھن 25 نفر کھڑا، انشاءاللہ۔ 25 نفر گژھن ییٚمہِ مجموعہ اندر کھڑا۔ وٕچھو کُس مسلمان کرِ اتھ اندر پنُن پان وفادار پیش۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ 25 نفر گژھن کھڑا، یِم زن 1 1 کوینٹل دِن انشاءاللہ۔ امہِ پتہٕ انشاءاللہ دٲر اکھ، دروازٕ اکھ۔ دٲر دِنہٕ خٲطرٕ کُس گژھِ تیار؟ دٲر دِنہٕ خٲطرٕ۔ 5 کوینٹل پنٕنۍ محترم والد گرامی بیمار واریاہ کال ہٮ۪تھ، سخت محنت پٮ۪وان والد گرامی سٕنٛدِس شفایابی منٛز کرٕنۍ۔ کٔرنس میٲنِس أمِس والد گرامیس شفایہِ کاملہ، شفایہِ عاجلہ، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ 10 کوینٹل آیہِ، وۄنۍ روٗدۍ 20 کوینٹل۔ 20 نفر وۄتھن تھوٚد یہِ تہِ مجموعہ منٛز۔ کُس وۄتھِ تھوٚد؟ کٔہِم کوینٹل؟ پنٕنۍ محترم، الحمدللہ۔ وۄنۍ روٗدۍ 19 کوینٹل، 19 نفر وۄتھن تھوٚد۔ کٔژ حض؟ 1 کوینٹل۔ وۄنۍ روٗد بیٛاکھ محترم، وۄنۍ 1 کوینٹل، الحمدللہ۔ وۄنۍ کٔژ کوینٹل روٗدۍ پرٕ؟ 16۔ 16 کوینٹل۔ 16 نفر وۄتھن تھوٚد انشاءاللہ۔ زٕ پنٕنۍ محترم، زٕ، وۄنۍ روٗدۍ 14۔ پنٕنۍ محترم اکھ، وۄنۍ روٗدۍ 13، 13 نفر۔ 1 کوینٹل مرتضیٰ صٲب، وۄنۍ روٗدۍ 12، 12 نفر وۄتھن تھوٚد۔ پنٕنۍ محترم بیٛاکھ کوینٹل، وۄنۍ روٗدۍ 11، 11 نفر وۄتھن تھوٚد۔ فوراً پنٕنۍ محترم 1 کوینٹل، وۄنۍ روٗدۍ 10، 10 نفر وۄتھن تھوٚد۔ انشاءاللہ یہِ کرو برابر، تمہِ پتہٕ روزِ باجر، سیٚکھ، دارِ تہٕ دروازٕ۔ مسجد کرہون اکھ پور مکمل، تمہِ پتہٕ کرو دعا۔ 10 کوینٹل روٗدۍ، چاندی 5 کوینٹل، بزرگ دِوان 2 کوینٹل، الحمدللہ۔ أنٛدرِمٮ۪ن مرضن کٔرنس أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پوشنٲیِن یتھ علاقس أمۍ سُنٛد سایہِ۔ وۄنۍ روٗد 8 کوینٹل، ٲٹھ نفر وۄتھن تھوٚد۔ ششتٕر کرو مکمل، پتہٕ کرو انشاءاللہ، امہِ پتہٕ انشاءاللہ باجر، تمہِ پتہٕ کرو سیٚکھ، تمہِ پتہٕ کرو دارِ تہٕ دروازٕ۔ ٲٹھ نفر وۄتھن تھوٚد، 2 منٹن اندر وۄتھن ٲٹھ نفر انشاءاللہ۔ پنٕنۍ محترم ہو کہِ اکھ، پنٕنۍ محترم اکھ، وۄنۍ روٗدۍ ستھ، ستھ نفر وۄتھن تھوٚد، پنٕنۍ محترم اکھ، وۄنۍ روٗد 6 کوینٹل، بیٛاکھ محترم، وۄنۍ روٗدۍ 5 کوینٹل۔ پانٛژھ نفر وۄتھن تھوٚد، پانٛژن نفرن، یِم انن برونٛہہ کُن تشریف، یِمو اتھ تُل تھوٚد، پنُن ناو تہٕ فون نمبر دِن انشاءاللہ۔ برونٛہہ کُن انن تشریف۔ پانٛژھ نفر وۄتھن 5 کوینٹل خٲطرٕ تھوٚد۔ بشارت بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ، وۄنۍ روٗدۍ 2 کوینٹل۔ 2 کوینٹلو خٲطرٕ زٕ مُسلمان۔ مگر یِم یژھٕ بہٕ، یِم گژھن شمش پارکی وۄتھٕنۍ تھوٚد انشاءاللہ۔ شمش پارک وۄتھن زٕ نفر تھوٚد، یِم 2 کوینٹل لاسٹٕکۍ دِن انشاءاللہ۔ تمہِ پتہٕ کرو دارِ تہٕ دروازٕ مکمل۔ پنٕنۍ محترم گٔے 2 کوینٹل دِنہٕ خٲطرٕ تیار۔ پٔرِو الحمدللہ۔ سیٖر تہِ گٔے، ششتٕر تہِ گوٚو۔ وۄنۍ گٔے دارِ ٲٹھ، دروازٕ زٕ، ٲٹھ نفر وۄتھن تھوٚد انشاءاللہ۔ اکھ دٲر گٔے، یہِ چھِ مےٚ راتھ أنمٕژ سرینگرٕ پٮ۪ٹھ، أکۍ صاحبن دِژمٕژ 5000 رۄپیہِ۔ اکھ دٲر، الحمدللہ، 5000 رۄپیہِ۔ وۄنۍ روٗد اتھ کٔژ؟ ستھ دارِ، ستھ دارِ روز۔ پنٕنۍ محترم اکھ، وۄنۍ روز شےٚ، شےٚ نفر وۄتھن تھوٚد شٮ۪ن دارٮ۪ن ہٕنٛدِ خٲطرٕ۔ اہن حظ، اہن حظ، اکھ، وۄنۍ روز ترٛےٚ۔ نہ، کٔژ حظ؟ پانٛژھ، پانٛژھ۔ کٔژ حظ؟ زٕ۔ وۄنۍ کٔژ دارِ روز پرٕ؟ نہ حظ، تُہۍ کٔرِو پانے حساب۔ ژور دارِ۔ ژور مُسلمان وۄتھن تھوٚد انشاءاللہ۔ ژور مُسلمان ژورو داریو خٲطرٕ انشاءاللہ۔ بیٛاکھ دٲر تہِ گٔے ترٛےٚ، ترٛےٚ دارِ۔ ہاں۔ دارِ ترٛےٚ۔ الحمدللہ۔ وۄنۍ روٗز دروازٕ زٕ، زٕ دروازٕ۔ اہن حظ۔ ہاں؟ اکھ دروازٕ پنُن محترم، اللہ تعالیٰ ترٲونس جنتُک دروازٕ یلہٕ۔ اکھ دروازٕ روٗد وۄنۍ، کُس دِ بیٛاکھ دروازٕ؟ پنٕنۍ محترم، گٔے زٕ دروازٕ۔ بیٛاکھ تہِ الحمدللہ، ترٛےٚ دروازٕ آیہِ وۄنۍ۔ دارِ ٲٹھ، دروازٕ ترٛےٚ۔ وۄنۍ روز باجرس ٲٹھ ٹِپر تہٕ سیٚکٮ۪س ستھ ٹِپر۔ کُس کرِ اتھ اندر سبقت گۄڈٕنیتھ؟ محمد شفیع کھانڈے زٕ ٹِپر۔ ہاں؟ صدر محترم روٗدۍ سٲرٕے، پٔرِو الحمدللہ۔ سیٚکٮ۪س ستھ ٹِپر۔ زٕ دِتۍ أکۍ، زٕ دِتۍ أکۍ۔ ہاں؟ تٔمِس گٔے سیٚکھ۔ وۄنۍ روز پانٛژھ ٹِپر اَسہِ سیٚکھ پرٕ، پانٛژھ ٹِپر سیٚکھ کرو برابر۔ اَمہِ پتہٕ کرو دعا انشاءاللہ۔ پانٛژھ نفر وۄتھن تھوٚد مُسلمان، یِمن اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ اگر نہٕ یتھ مجموعس اندر چھِ، یُس فونس پٮ۪ٹھ آن لاین وٕنکیٚس بوزن، تِم کرن انشاءاللہ اتھ اندر۔ مجموعس اندر چھِ واریاہ مُسلمان، یِمو أسۍ ذمہٕ دار چھِ ٹھہرٲومٕتۍ۔ 1000 نفر دیُت سرینگرٕ پٮ۪ٹھ، یُس یور اوس آمُت مختار صٲب اولاد سٕنٛدِ ہدایت خٲطرٕ۔ اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛدٮ۪ن اولادن تہِ ہدایت، سانٮ۪ن اولادن تہِ ہدایت۔ پانٛژھ ٹِپر روٗد اَسہِ سیٚکھ، پانٛژھ ٹِپر سیٚکھ۔ نسا ییٚتہِ چھُو آز مہمان گاندربل پٮ۪ٹھ، یِمن چھُ مےٚ ووٚنمُت۔ ہاں؟ سیٚکھ زٕ گاڑِ، یہِ چھُ گاندربل پٮ۪ٹھ آمٕتۍ مہمان۔ الحمدللہ، وۄنۍ روز ترٛےٚ، ترٛےٚ ٹِپر، تِم دِن اسلام آبادٕکۍ۔ بہٕ وَنہٕ تیٚلہِ یورے ناو، یورے وَنا ناو، بہٕ وَنہٕ تیٚلہِ یورے ناو، مگر یورٕ مہٕ دِیِو مےٚ ناو وَننہٕ، پانے ؤتھِو تھوٚد۔ اسلام آبادٕکۍ غیوٗر مُسلمان، رۄب کٔرِن یتھ سٲرسٕے علاقس اسلام آبٲدی منٛز عطا۔ آمین یا رب العالمین۔ ترٛےٚ ٹِپر سیٚکھ روٗد، امہِ پتہٕ کرو انشاءاللہ دعا۔ یِمو اسہِ نذران چھُ سوٗزمُت، یہِ چھُ بوٚڑ لسٹ اسہِ۔ الحمدللہ رب العالمین۔ سارنٕے ہٕنٛدِس حقس منٛز کرو من جملہٕ، کٲنٛسہِ 10,000، کٲنٛسہِ 5,000، کٲنٛسہِ 300، کٲنٛسہِ الحمدللہ 200، کٲنٛسہِ 400، کٲنٛسہِ امہِ علاوٕ یا امہِ زیادٕ۔ پروردگارا، یِمن سارنٕے ہُنٛد نذرانہٕ کر قبول۔ محمد شفیع کھانڈے کُنگسو باجِر ٹِپر اکھ، الحمدللہ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبول۔ غلام نبی بٹ ساکن چھی باجِر ٹِپر اکھ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ باجِر آیہِ زیادٕ، سیٚکٮ۪س ترٛےٚ ٹِپر روٗدۍ پرٕ، امہِ خٲطرٕ گژھن ترٛےٚ مُسلمان کھڑا۔ کُس گژھِ؟ انشاءاللہ ترٛےٚ ٹِپر کرو مکمل، تمہِ پتہٕ کرو دعا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز حٲضری کر قبول۔ پروردگارا، یہِ اجتماع کرُن پننہِ دربار کامیاب۔ صدر محترم، نائب۔ ناظمِ تبلیغ، نائب ناظمِ ضلع، عزیزم مبشر صٲب یا باقی میٲنۍ محترم، تۄہہِ سان سارنٕے ہٕنٛز حٲضری کٔرِن قبوٗل پروردگار۔ مرکزی جمعیت کٮ۪ن علماءن ہٕنٛز حٲضری قبوٗل۔ دوٗر دراز علاقو پٮ۪ٹھ، گاندربل پٮ۪ٹھ ذمہ دارن ہُنٛد یور یُن سانہِ خٲطرٕ باعث افتخار۔ رۄب ولنکھ عزتُک دستار، تۄہہِ ولنو عزتُک دستار۔ لاسٹس روزِ یہِ پام، دپن سیٚکٮ۪س ٹٮ۪ٹہِ پر روٗدۍ پرٕ۔ پام تھاوو نہٕ کینٛہہ، اگر زٕ زٕ تہِ 8-8 ساس دِن، 16,000 چھِ اکھ ٹِپر یِوان۔ زٕ زٕ مُسلمان تہِ ہیٚکن انشاءاللہ اتھ اندر پانہٕ ؤنۍ شرکوت کٔرِتھ، شےٚ نفر تہِ ہیٚکن تھوٚد ؤتھِتھ۔ رب العالمین کَرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و کرمس اندر جاے۔ ییٚمہِ گامہٕ کٮ۪ن امواتن کٔرِن مغفرت، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ علاقہٕ کٮ۪ن تمام بے روزگارن کٔرِن رُت روزگار عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا۔ ساحل صٲب دپان، میانہِ تھٲیِو زٕ گاڑِ سیٚکھ، وۄنۍ روٗز اکھ گٲڑۍ۔ اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذران تہِ قبوٗل، اللہ تعالیٰ کٔرِنس دیٖن و دُنیا آباد۔ رب العالمین کٔرِن ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کِس اخوتس رٲچھ، برادری رٲچھ، ییٚمہِ گامہٕ چِس تمام برادری کٔرِن عزتُک وقارُک دستار عطا پروردگار۔ سانٮ۪ن حنفی باین کٔرِن پنٕنۍ یٲری پروردگار، اہل حدیث باین کٔرِن پنٕنۍ یٲری پروردگار۔ ییٚتہِ کٮ۪ن تمام یس وُنیُک تام اکھ گٲڑۍ سیٖمٹھ اتھ لٔج، سۄ چھِ ساحل صٲبن دِژمٕژ والد صٲبنہِ دعایہِ مغفرت خٲطرٕ۔ عرشہِ والہِ یِتھی اولاد کرُکھ سارنٕے عطا۔ پروردگارا، تس کر جنت الفردوسس اندر جاے، جنت الفردوسس اندر جاے۔ نیران نیران کرو بیاکھ اکھ آیٹم یُس یِمن بکار لگہِ، سُہ گوٚو 100 بیگ سیٖمٹھ۔ زٕ زٕ بیگ سیٖمٹھ دِمو، زٕ بیگ گٔے میٲنۍ، وۄنۍ روٗدۍ 98 انشاءاللہ۔ زٕ زٕ بیگ سیٖمٹھ دِمو، امہِ پتہٕ نیرو انشاءاللہ۔ مُسلمان گژھن کھڑا، زٕ بیگ گٔے پنٕنۍ محترم، زٕ زٕ بیگ سیٖمٹھ۔ نہ حض، تھوٚد ؤتھِو انشاءاللہ، تھوٚد ؤتھِو، بہٕ تہِ وۄتھٕ تھوٚد وۄنۍ انشاءاللہ۔ تُہۍ کٔرِو انشاءاللہ زٕ زٕ بیگ سیٖمٹھ، ترٛےٚ ترٛےٚ بیگ سیٖمٹھ۔ اہن حض، یہِ کٔرِو 100 برابر انشاءاللہ۔ نہ حض، تھوٚد ؤتھِو، سٲری روٗزِو کھڑا، سٲری روٗزِو کھڑا انشاءاللہ۔ زٕ زٕ بیگ، ترٛےٚ ترٛےٚ بیگ۔ نہ حض، فاروق صٲب، اللہ تعالیٰ دِیہِ ہمت حوصلہٕ۔ کھڑا روٗزِو، 50 نفر وٕچھِو گٔیا کھڑا۔ یہِ گٔنٛزرٲیِو حض۔ الحمدللہ، 100 بیگ سیٖمٹھ تہِ گوٚو الحمدللہ۔ ؤلِو برونٛہہ کُن لیکھنٲیِو پنُن ناو، بیٚیہِ دِیِو پنُن فون نمبر۔ اللہ تعالیٰ کٔرِنو یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنو آباد۔ یتھ گامس اوس اسہِ وعدٕ کوٚرمُت مےٚ، الطاف صٲبن، صدرِ محترمن، صدرِ تحصیل صٲبن، مبشر صٲبن، اسہِ اوس وعدٕ کوٚرمُت یِمن، أسۍ دِمہو تۄہہِ انشاءاللہ پننیو شانو پٮ۪ٹھ یِم سٲری چیٖز انشاءاللہ بارِ أنِتھ۔ آز اوٚن اسہِ بارِ، رب العالمین تھٲیِن پننہِ دربارٕ قبوٗل۔ کٔرِو پروردگارس کُن الحمدللہ رب العالمین۔ مسجد گٔے مکمل، رب العالمین تھٲینو پنُن ہمساے، رب بنٲینو سارنٕے جنت الفردوسس اندر گرٕ۔ والدین چھِ گُزریمٕتۍ میٲنِس محترم صدرِ محترمس، یعنی مسگر صٲب، بیٚیہِ تٔمۍ سٕنٛز گرٕ واجِنۍ سٲنۍ موج، رب کٔرِن تِمن تہِ جنت الفردوسس اندر جاے، تُہنٛدٮ۪ن امواتن سان، میانٮ۪ن امواتن سان۔ یوٗنٹ مٹن دپان، تُہۍ کیازِ گٔیوٕ مایوٗس؟ 200 نہٕ کینٛہہ، 40 بیگ دِمو أسۍ کُنی زٔنۍ انشاءاللہ۔ 40 بیگ سیٖمٹھ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ رب العالمین کٔرِنو یتھ دُنیاہس اندر عزت عطا، آخرتس اندر عزت عطا۔ تہٕ یی چھِ اسہِ پروگرام یُس زن أسۍ مسجد چھِ بناوان۔ آز توٚر شمش پوٗرِس تہِ فکرِ، یِمن چھِ انشاءاللہ پنٕنۍ مُسلمان معاونت کران۔ یِہوٚے چھُ سون طرۂ امتیاز۔ أسۍ چھِ اللہ تعالیٰ ہن امہِ خٲطرٕ منتخب کٔرمٕتۍ۔ بہٕ چھُس ییٚمہِ گامہٕ کٮ۪ن تمام مُسلمانن ہُنٛد مشکوٗر ممنوٗن، یور یِنہٕ والٮ۪ن ہُنٛد مشکوٗر ممنوٗن۔ اللہ تعالیٰ کٔرِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق عطا۔ مےٚ چھُ پنُن ناظمِ تبلیغ صٲب بعضے روزان بیمار۔ مٹن خانواڑ یوٗنٹن دِن 40 بیگ سیٖمٹھ، رب کٔرنکھ یہِ نذرانہٕ قبوٗل۔ اللہ تعالیٰ کٔرِن تتہِ کٮ۪ن بیمارن تہِ شفا۔ میٲنِس ناظمِ تبلیغس کٔرِن اللہ تعالیٰ شفایہِ کاملہ، شفایہِ عاجلہ۔ صدرِ تحصیلس تہِ کٔرِن اللہ تعالیٰ خیر و برکت۔ ارشاد صٲبس تہِ کٔرِن، سارنٕے مُسلمانن کٔرِن یسان پروردگار۔ تۄہہِ تہِ کٔرِنو اللہ تعالیٰ کامیاب و کامران۔ وآخر دعوانا ان الحمد للہ رب العالمین۔